چھتس عالی جناب سٕنٛز برٛاندٕ کنہِ۔ خلقن تہٕ ملکن سجدٕ گاہ۔ چھتس عالی جناب سٕنٛز برٛاندٕ کنہِ۔ خلقن تہٕ ملکن سجدٕ۔ تِہُنٛد سنگِ آستان آسمانن منٛز عیان، محرما نقش پا از محرما۔ ظلم علی تھوو تھس ظلم۔ تِہنٛدے ناو حضرت موسیٰ سنگِ کھارا منٛز درٛایے بانہار درٛایے۔ صلوات پرو ضرور۔ تس بمعراج، از صخر و سما درٛایے ملک برونٛٹھ درٛایے۔ تس شبِ معراج از صخر و سما درٛایے ملک برونٛٹھ سپنہِ بدخشان لالہِ بدخشان۔ آفتاب یتھ کنہِ کُن سُہ نگاہ کرِ ہے نگاہ۔ صلوات پرو۔ پنجے معجز نما مز پرنٲوِن۔ لا الہ، لا الہ، بڑِ بڑِ۔ سنگریز لا الہ بڑِ پہم اکھ صلوات آسو ونُن۔ تھوٚد پہم، تھوٚد پہم، تھوٚد پہم۔ کۄٹھٮ۪ن پٮ۪ٹھ زٕ وَندو۔ کۄٹھٮ۪ن پٮ۪ٹھ وَنو یِم نعتٕکۍ کینٛہہ مِصرٕ تہِ، خۄدا کَرِ سٲنۍ مُشکِل آسان۔ ؤلِو سا زٕ وَندو، زٕ وَندو، ؤلِو سا نزدیٖک، نزدیٖک پہم۔ پنجے معجز نما مز پرنٲیِن۔ تُہنٛدِ موٗجوٗب چھُس لوٚت لوٚت پران۔ لا الہ الا اللہ، سنگریز لا الہ۔ بے مثالی تمی بے۔ خدا کرنو یہِ پرُن قبوٗل، خدا کرنو یہِ نعت پرُن تُہُنٛد قبوٗل، خدا کٔرِن اسہِ نعت خوانن سۭتۍ محشوٗر۔ اکھ بلند صلواتہ پرو زٕ وَندو۔ پنجۂ معجز نما منٛز پرنٲوِن۔ لا الہ الا اللہ۔ سنگ ریز لا الہ۔ بے مثالی تمی بے۔ بس تُہۍ بوٗزِو، یہِ چھُ سیوٚد کٲشُر، یَتھ چھُنہٕ کٲشُر لاگنٕچ پٮ۪ٹھ ضوٚرَتھ، یہِ چھُ تۄہہِ بالکل سیوٚد سادٕ سمجھ تران۔ رٹہِ راست بر جگر نقشِ قدم یُس نقشِ قدم۔ خدایے رسولے خدا۔ صلوات پرو زون۔ یِتھے پٲٹھۍ، یِتھے پٲٹھۍ۔ یِتھے پٲٹھۍ چھُ کمزور پہن ووٚنمُت، بالکل چھُ وزن 100 پونٛسہٕ یِتھے پٲٹھۍ، ہاں۔ رٹہِ راست بر جگر نقشِ قدم یُس نقش قدم۔ خدایے رسولے خدا۔ صلوات پرو زون۔ سُہ سا پننہِ زیارت گاہ خدایے بخشس پایۂ اعلیٰ خدا۔ بہرحال، خدا تہٕ رسول کرنو دیٖن و دُنیا آباد۔ تٔمۍ سٕنٛدِس ناوَس پٮ۪ٹھ پَرو أسۍ آوازِ بٔلۍ صلوات۔ اللهم صل على محمد۔ بہرحال، خدا تہٕ رسول کرنو دیٖن و دُنیا آباد۔ بیٚیہِ وَن۔ سۄ پننہِ زیارت گاہ بخشس پایہِ خدایے اعلیٰ خدایے۔ خدا تہٕ رسول کرنو دیٖن و دُنیا آباد۔ خدا کٔرِن تُہنٛدۍ دیٖنی و دُنیٲوی مُشکِلات آسان۔ چونکہ اکھ نعت تُہنٛدِس خدمتس منٛز أمِس مصنف سُنٛد پیش، مرثیہ نگار چھُ ییٚمہِ مرثی ہُنٛد منشی محمد صفدر۔ مرثی چھِ مضموٗنہِ سنگ، یتھ أسۍ کٲشِر پٲٹھۍ کٔنۍ ونو، ہاں۔ امہِ کُے دوٚیِم پڑاو، یتھ زن ونان چھِ نعتِ رسول مقبول صلی اللہ علیہ۔ حمدس منٛز کمن کنٮ۪ن کنٮ۪ن ہٕنٛز ذِکر چھن کٔرمٕژ؟ تَمہِ پتہٕ ییٚلہِ نعتس منٛز آو، اتہِ ووٚنُن آستانۂ جناب رسولِ خدا صلی اللہ علیہ، اتہِ ووٚنُن مرکزِ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ چھا تس عٲلی جناب سٕنٛز برٛانٛد کٔنۍ، یُس زن پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم سٕنٛدِ آستانٕچ کٔنۍ چھےٚ، برٛانٛدٕ کٔنۍ چھےٚ، سۄ ہسا چھِ خلقن تہِ سجدٕ گاہ، ملکن تہِ۔ یعنی یۄس زن یِم کنہِ ہٕکۍ، یۄس زن یہِ کٔنۍ چھِ آسان، یہِ چھےٚ سنٛگ آسان، یعنی یہِ چھُ ہارڈ آسان، یہِ چھُ تکٕر آسان۔ مگر ییٚلہِ یہِ رسولِ خداے صلی اللہ علیہ وآلہ وسلم سٕنٛدِ آستانٕچ کٔنۍ آسہِ، یہِ چھِ آسمانن تہِ نرمی عطا کران۔ تِکیازِ دوٚیِم مصرع اگر تۄہہِ بوٗزِو انشاءاللہ، امہِ پتہٕ ووٚنُن، چھا تس عٲلی جناب سٕنٛز برٛانٛدٕ کٔنۍ خلقن تہٕ ملکن سجدٕ گاہ، تُہُنٛد سنگِ آستان آسمانن منٛز عیان۔ یعنی تُہٕنٛز یہِ برٛانٛدٕ کٔنۍ یہِ ہسا چھِ آسمانن منٛز نظرِ گژھان، یہِ ہسا چھِ عیان، یہِ ہسا چھِ معلوٗم ملکن تہِ فلکن تہِ، یِم تہِ پروردگارن آسمانن منٛز تھٲے، یِمن چھِ عیان، یِمن چھِ نظر اتھ آستانس پٮ۪ٹھ، یتھ آستانس چھِ ونان مرکزِ محمد مصطفیٰ۔ اتہِ کیٛاہ چھُ گژھان؟ اتہِ چھُ حاجت تہِ روا گژھان، ہاں؟ اتہِ چھُ مُشکِل تہِ آسان گژھان۔ ییٚلہِ اتھ مرکزس پٮ۪ٹھ یِوان چھِ، مصنف ونان، دِل سان، عقیٖدت سان، عقیٖدت پرست، یِم تہِ عقیٖدت مند آسن دُنیہٕکۍ، ییٚلہِ تِم اتھ آستانس یِوان چھِ زیارتس، مصنف ونان، یُس زن دِلس منٛز محبت رٹہِ جناب محمد مصطفیٰ صلی اللہ، أمِس ہسا چھِ پروردگار اعلیٰ بناوان، اعلیٰ بناوان۔ أمِس منٛز چھِ اکھ زیارت گاہ بنان۔ کیٛاہ زیارت گاہ؟ یہِ چھُ دُنیاہس منٛز پہچاننہٕ یِوان۔ کمہِ سۭتۍ؟ یہِ ہسا چھُ نعت خوانِ جناب رسولِ خدا صلی اللہ۔ ساڑے مصرع ییٚتہِ پرٕ بہٕ، تِکیٛازِ تِتھ پٲٹھۍ چھُ لگان مرثی پرنس مزٕ، نتہٕ نیرِ کتھن سۭتۍ واریاہ وقت۔ دپان تیُتھ صاحبِ اختیار، تیُتھ صاحبِ کٔنۍ تُلٕنۍ چھےٚ سخی پہم آسان، چھَنا؟ اوٚتام تٲلِتھ آسہِ وۄنۍ اَتھٕ تَلہٕ، ییٚلہِ یِم ورقہ زٕ پٔرۍ، وۄنۍ چھےٚ یہِ ہیوٚر اَتھَس کٮ۪تھ، اَتھ گژھِ بیلنس گژھُن، سُہ چھُ یِمَن گَتَن منٛز اَتھ بیلنس رَٹُن۔ دَپان تیُتھ صاحبِ اختیار، تیُتھ صاحبِ یِتھے پٲٹھۍ ژھوٚٹ ژھوٚٹ رسولِ مۄختار ٲسِتھ رسولِ۔ کام کام جفانو تُلِن ییٚمہِ۔ وۄنۍ چھِ اَتھ تھپھ آسان لایِنۍ اَتھ کَنہِ، ہاں؟ منٛزس چھِ اَتھ تھپھ لایِنۍ ضروٗری۔ ییٚتٮ۪ن چھےٚ پسکان سٕنٛز پہچان آسان، ہاں؟ أتی چھِ پرکھ، باقٕے تَگہِ اَتھ ہاوُن، بہٕ چھُس دۄہے دۄہے اَتھ ہاوان۔ اگر مےٚ اَتٮ۪ن توٚگ اَتھ تھاوُن تہٕ بہٕ چھُس پسکان۔ پَتہٕ گۄڈٕ اگر اَتھ ہاوِ، تیٚلہِ چھُ ٹھیٖک، اگر پَتہٕ ہاوِ ڈٲلِتھ، تہٕ تیٚلہِ چھُنہٕ سُہ صحیح۔ کام کام جفانو، کام کام اَے ووٚن موضوع یِتھے پٲٹھۍ بالکل، اکھ صلواتہ بڑِ پہمتھ۔ دپان ٲسۍ تہٕ عرشُک فرش آر، ٲسۍ تہٕ عرشُک فرش آر۔ عمرِ سارے کوٚڑ نگار، عمرِ سارے اے زُو لٔگۍ نو۔ ٲسۍ تہٕ عرشُک فرش آر، عمرِ سارے نیندرن عرشہِ مکانو، کٔنۍ شان دِتھ شۄنٛگانو۔ أسۍ چھِ کوٗشِش کران نرم جاے تھاونس، تٔتی تھاوو یہِ سر، یُتھ نہٕ اَسہِ آزار لگہِ۔ مگر رسول اللہ سٕنٛز عظمت، سُہ کیٛاہ فخر زانان، دپان، بہٕ دِمہٕ ہا یِہوٚے کٔنۍ شان دِتھ، ییٚمہِ سۭتۍ مےٚ خۄداے سُنٛد رضا حٲصِل گژھِ۔ بیٚیہِ پٔرِو یہِ مِصرٕ۔ پٔرِوس، پٔرِوس صلوات، مہ کٔرِوس دُتریش دماغ زوندٕ۔ خدا کٔرِن تُہُنٛد صلوات پرنہِ قبوٗل۔ لیکھان ٲسۍ تہٕ عرشُک فرش آر، ٲسۍ تہٕ عرشُک سٲری بڑِ بڑِ کوٚڑ نگار، عمرِ سارے۔ نیندرن عرشہِ مکانو، کٔنۍ شان دِتھ شۄنٛگانو۔ مےٚ پیٲرۍ زِ۔ نیندرن عرشہِ مکانو، کٔنۍ شان دِتھ شۄنٛگانو۔ فخر زانان خداے سٕنٛزِ وتہِ منٛز کٔنۍ شان دیُن جناب رسول نازنین صلی اللہ علیہ، نتہٕ عرشُک فرش آر۔ ییٚلہِ معراج کران جناب رسول اکرم صلی اللہ علیہ وسلم، پروردگارن شیٖرۍ سٲری آسمان، از چھُ میٲنِس حبیبس دعوت یُن، مگر سُہ کیٛاہ زانان زٔمیٖن پٮ۪ٹھ فخر، ییٚمِس آسمانن منٛز عزت تہٕ احترام، ییٚمِس پانہٕ میزبان پرور مہمان جناب رسول، سُہ کیٛاہ زانان زٔمیٖن پٮ۪ٹھ فخر، یہِ کٔنۍ شان دیُن، تِکیٛازِ أتھۍ منٛز چھُم رضایہِ۔ بوٗزِو، بوٗزِو أمِس مصنفس نِش۔ دپان سُہ صٲبرن ہُنٛد سردار، سُہ صٲبرن ہُنٛد سردار۔ کران ترٛیٚیہِ دُہۍ افطار، کران ترٛیٚیہِ دُہۍ۔ وٕچھِو محنت دُنیاہَس منٛز ییٚلہِ یِمو، اَتہِ چھےٚ محنت کَرٕنۍ، ہاں؟ چاہے سُہ نفسہٕ رٔنٛگۍ، چاہے سُہ گرٕ رٔنٛگۍ، چاہے سُہ عبادت رٔنٛگۍ۔ یہِ مصنف ونان، سُہ صٲبرن ہُنٛد سردار کران کُس حظ؟ تَلہٕ حظ ناو ؤنِو۔ یہِ ما چھُ عام انسان، یہِ چھُ سُہ انسان یَس سٕنٛدِس بارس منٛز تۄہہِ پتہ چھو۔ خۄدا ونان، مےٚ اوس نہٕ کِہیٖنۍ کرُن پٲدٕ، یہِ کوٚرُم سورُے بشوقِ جناب رسول۔ مگر سُہ کیٛاہ کران خۄداے سٕنٛدِ خٲطرٕ؟ سُہ صٲبرن ہُنٛد سردار کران ترٛیٚیہِ دۄہہِ افطار۔ ییٚلہِ ہُہ تٔمِس ٹوٹھ زانان، یہِ تٔمِس زیادٕ تَمہِ کھۄتہٕ ٹوٹھ زانان۔ ہاں؟ سُہ صٲبرن ہُنٛد سردار کران ترٛیٚیہِ دۄہہِ افطار، بیٚیہِ کیٛاہ کران؟ شبانہٕ روزانو، روزانو اکثر فاقہٕ روزانو۔ صلوات پران۔ چھِ لیکھان، دپان یِمو محنتو منٛز وَن اکھ محنت۔ دپان ییٚلہِ سیدِ ابرار، ییٚلہِ سیدِ انصار، انصار ہٮ۪تھ مہاجر تہٕ از وَنو یہِ کتھ وَنو یَلَے، ہاں؟ خندق اوس کھنانو، رٲوی چھُ ونانو۔ خندق اوس کھنانو، خندق اوس کھنانو۔ صلوات پرو۔ ییٚلہِ سید ابرار ہٮ۪تھ مہاجر تہٕ انصار خندق اوس کھنانو، رٲوی ونان، کیٛاہ ونان رٲوی؟ بوٗزِو۔ دپان ٲسۍ یورٕ کتھ سۭتۍ اصحاب ضعیف۔ اورٕ کنے، تورٕ کنے نہٕ، او۔ قوی دشمن اورٕ کنے۔ صلوات پرو۔ اتھ وزنس بہٕ 2000 پونٛسہٕ پٔرسن نا ذمہٕ وار، ٹھیٖک چھا؟ کلس ولس یی کرُن نہٕ کِہیٖنۍ۔ أمِس شک آسہِ، سُہ یی مےٚ نِش۔ ٲسۍ یورٕ کتھ سۭتۍ اصحاب ضعیف۔ اتھ چھُ دب دِوان، مگر دب چھُنہٕ اتھ۔ میانہِ ذمہٕ وٲری ترٲیِو یَلہٕ، پتہٕ ییٚتٮ۪ن معلوٗم آسہِ کرُن، پتہٕ پرٕ نہٕ بہٕ تیٚلہِ سنگ کِہیٖنۍ۔ اورٕ کنے قوی دشمن اورٕ کنے۔ پٔرِو صلوات حض۔ بیٛاکھ أمِس پسخانس چھِ اکھ صفت تہِ، کیٛاہ؟ اگر وزنس اورٕ یورٕ گژھِ تہِ، یہِ گژھِ أنٛدری برداشت، تِکیٛازِ یہِ گژھِ نہٕ اتھ مجلس ڈسٹرب کرُن، اتھ چھُ سُہ ردم راوان، أمِس منٛز چھِ یہِ صفات آسان۔ وۄنۍ یہِ چھُ ہیٚچھُن، ییٚمِس منٛز نہٕ آسہِ تہٕ سُہ ترٛایہِ وۄنۍ پانس منٛز، تِکیٛازِ بہٕ چھُس وۄنۍ پسخٲنیُل کران، وُنہِ چھُس نہٕ بہٕ ذٲکِر، وۄنۍ ووٚتھُس بہٕ تھوٚد وۄتھُن، پٔرِو اکھ صلوات حض وَنو۔ بیٚیہِ وَن۔ برائے سلامتی حاضرین جماعت، ذاکر صٲبنہِ صحت سلامتی باپتھ آوازِ بلند صلوات۔ ژٕ سۭتۍ اصحاب ضعیف، قوی دشمن صلوات پرو زون۔ اوس جناب غش انان۔ اکے آواز چھُ ہیوٚر کھالُن، یہِ چھِ دِنۍ مُکمل آواز۔ غش پان کھنان تس انان۔ صلوات پرو زون۔ تُہۍ ؤنۍزیو مقبولو دب دِتھ، ہاں؟ وۄسہِ وۄسہِ پٮ۪وان دَے کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ وۄسہِ وۄسہِ پٮ۪وان دَے سۄنہٕ بیٚیہِ کَرٕ عرض۔ وۄسہِ وۄسہِ پٮ۪وان دَے سُنٛد مقبوٗل جناب رسول مقبوٗل صلی اللہ علیہ وآلہ وسلم یہِ خندق کھنان۔ اوسُکھ سپُدمُت رنگہِ کارُبار دُنیاہس بلاے دُنیا۔ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم یہِ خندق کھنان، ؤسۍ ؤسۍ پٮ۪وان، اورٕ قوی دشمن۔ ذاکر ونان منشی صفدر، اکھ ٲسۍ تہٕ یہِ حال، بیٚیہِ ٲسکھ دشمن لایان کنے۔ کران تیٖر بیران لایان کنے۔ چھےٚ دوٚیِم کرٛیکھ، ہاں؟ اکھ ٲسۍ تہٕ یہِ حال، بیٚیہِ ٲسۍ دُشمن کران تیٖر بیران لایان۔ اکھ ییٖژاہ محنت کران، ییٖژاہ مشقت کران جناب رسول خدا صلی اللہ علیہ، مگر بیٚیہِ یِم دُشمن نہٕ تسلی ہٮ۪وان کِہیٖنۍ، یِم لایان کنہِ۔ کٔمِس؟ نبی رحمت صلی اللہ علیہ وآلہ۔ بیٚیہِ کٔژَن دۄہَن ہُنٛد چھُ فاقہٕ؟ ترٛٮ۪ن دۄہَن ہُنٛد چھُ فاقہٕ جناب رسول خدا صلی اللہ علیہ۔ تہِ ڈیٖشِتھ کوٚر سِنان فاطمہ زہرا، آیہِ لاران ہٮ۪تھ کیٛاہ کوٚر سِنان۔ ترٛٮ۪ن دۄہَن ہُنٛد چھُ فاقہٕ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم۔ یہِ کوٗر چھےٚ زانان گرِ۔ باب چھُ فاقے ترٛٮ۪ن دۄہَن ہُنٛد۔ یہِ چھُ دستوٗر، یہِ کوٗر چھَنہٕ ہٮ۪کان وٕچھِنۍ أمِس باب سٕنٛز اَرٕ سَرٕ کِہیٖنۍ۔ أمِس کورِ تہٕ أمِس بابس چھُ زیادٕ تر محبت آسان، تِکیازِ أمِس بابس چھُ أمِس کورِ منٛز سکوٗن آسان، أمِس کورِ چھُ أمِس بابس منٛز قرار آسان۔ حضرت فاطمہ زہرا ییٚلہِ کوٗر آسہِ تہٕ باب آسہِ جناب رسول، اَتہِ چھِ الگ عظمت، اَتہِ چھُ الگ سکوٗن تہٕ اَتہِ چھُ الگ قرار۔ ہاں، اَتہِ چھُ الگ اکھ سکوٗن۔ حضرت فاطمہ زہرا گٔے بے قرار، دوٚپُن، باب چھُ ترٛٮ۪ن دۄہن ہُنٛد فاقے۔ یہِ درٛایہِ یِمے کۄرسہِ نان، یِمے ژۄچہِ ہٮ۪تھ باب سٕنٛدِ خٲطرٕ۔ ییٚلہِ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلمن وُچھ دوٗرے حضرت فاطمہ زہرا یِوان، دوٗرے لٲجنس کرٛیکھ، یا فاطمہ، یِن سا اَپٲرۍ یِکھ، اَپٲرۍ ییٖزٮ۪ن، اَپٲرۍ چھِ مےٚ کَنہِ لایان، یَپٲرۍ یِکھ۔ بس، تۄہہِ لٔگِن زُو۔ دپان ییٚلہِ وُچھ حضرت فاطمہ زہرا یِوان، ییٚلہِ دوٗرے پیٚیَس نظر، اورٕ وُچھِن پنٕنۍ کوٗر یِوان۔ پیغمبرن کیٛاہ کوٚر؟ یہِ درٛاو استقبالس۔ کٔمِس؟ حضرت فاطمہ۔ تَلہٕ حض ؤنِو، درٛاس تس برونٛٹھ یہِ درٛاس۔ یورے درٛاو نبی اعظم صلی اللہ علیہ وآلہ وسلم، حضرت فاطمہ زہرا۔ یورٕ چھُ پکان وۄنۍ پیغمبر، اورٕ چھُ پکان حضرت فاطمہ۔ یُتھُے نزدیٖک وٲژ، حضرت فاطمہ زہرا نٕنۍ ادب بجا۔ اَمہِ پتہٕ دوٚپُن بابس، بابا، ژےٚ گوٚے نا واریاہ کال فاقے۔ یِم تُجن یِم کۄرسہِ نان، یِم ژۄچہِ کینٛہہ تُجن، یِم دِژن بابس۔ رسول اللہ صلی اللہ علیہ وسلم چھُ یِمن بوسہٕ کران۔ اَمہِ پتہٕ چھُ حضرت فاطمہ زہرا سٕنٛدۍ دستایہِ مُبارک رٹان، یِمن تہِ چھُ بوسہٕ کران۔ دوٚپنس، یہِ کتہِ سا اوٚنُتھ میٲنۍ کوٗر؟ آے تۄہہِ لٔگِن زُو۔ پیغمبر رحمت چھُ زانان گرِ اوس نہٕ کِہیٖنۍ۔ تہِ ڈِش تہٕ پرُژھ دٮ۪دِ فاطمس سبحانی رسول سبحانی۔ آیہِ وَن موضوع، یُتُے چھُم ضوٚرَتھ۔ تَتھ سا کۄٹھٮ۪ن پٮ۪ٹھ روٗزِو، یۄس یۄس وار چھِ، جوانَن چھُس وَنان، اَمہِ دوٗرِ دوٗرِ چھِم جوان بِہِتھ، تۄہہِ لَگو بَلاے۔ تہِ ڈِش تہٕ پرُژھ دٮ۪دِ فاطمس رسول سبحانی۔ کیٛاہ حض پرُژھنس؟ تُہۍ بوٗزِو۔ ژٕ پانہٕ ٲسٕکھ فاقے ہٮ۪تھ جگر پارے تیارے، یہِ کتہِ کوٚرُتھ تیار؟ یا زہرا، یا زہرا، ژےٚ امام حسین اوسُے فاقے، ژےٚ امام حسن مجتبیٰ اوسُے فاقے، پانہٕ ٲسٕکھ فاقے ہٮ۪تھ جگر یہِ کتہِ کوٚرُتھ تیار؟ آیہِ ووٚن وضو پس خانو۔ یُتھُے پیغمبرن یہِ سوال کوٚرُس، یا فاطمہ، یہِ کتہِ کوٚرُتھ تیار؟ دس بس عرض کوٚرُن ودان ودٲنی، دوٚپُن بابس ودان ودٲنی۔ کِتھ پٲٹھۍ ؤنِو رس رس یہِ مصرٕ؟ کیٛاہ ووٚننس؟ موٚزوٗرۍ کٔرٕم، گرٛٹہٕ پھِرُم چانہِ اَمارے، لوٚگُم نہٕ کینٛہہ چارے۔ موٚزوٗرۍ کٔرٕم، گرٛٹہٕ پھِرُم چانہِ بابا، مےٚ کٔرٕے موٚزوٗرۍ۔ موٚزوٗرۍ کٔرٕم، گرٛٹہٕ پھِرُم چانہِ اَمارے، لوٚگُے نہٕ مےٚ چارے۔ موٚزوٗرۍ کٔرٕم، گرٛٹہٕ پھِرُم چانہِ یِہوٚے گوٚو پَرُن، یِہوٚے گوٚو وَدُن۔ پیغمبر رحمت، اَتھ محنتس تُلہِ اَتھٕ کٔمۍ؟ جناب رسول۔ چھُ کورِ سۭتۍ کوتاہ محبت گژھِ تھاوُن عزادارو، کورِ مالیو۔ تِکیازِ یہِ کوٗر اگر کوتاہ تہِ دوٗر لگہِ، مگر أمِس چھِ أمِس مالنہِ سۭتۍ الگ وابستگی آسان۔ أمِس چھُنہٕ قرار یِوان کِہیٖنۍ تہِ أمِس مٲلِس ورٲے۔ پیغمبر رحمتن تُلہِ اَتھٕ۔ دپان، تُہۍ بوٗزِو، تۄہہِ ووٚدوٗ، واللہ ووٚدوٗ تۄہہِ۔ باب صاحب دعا کرٮ۪س ہارٲنی، نوِ دپٮ۪س اوش۔ ودان ودان چھِ ہم کلام حضرت فاطمہ زہرا تہِ تہٕ پیغمبر رحمت۔ کیٛاہ دوٚپنس؟ کورِ آے، اتھ فکرِ باب لوٚگ یایہِ۔ کورِ آے، تۄہہِ چھُنہٕ تھوٚد وۄتھُن بالکل کٲنٛسے۔ بالکل چھُ مےٚ اکھ اکھ اوٚش قطرٕ ضوٚرتھ۔ بہٕ بِنہِ فاقے اوسُس ترٛٮ۪ن دۄہن۔ پیغمبر ہسا ونان کورِ، بہٕ بِنہِ فاقے اوسُس ترٛٮ۪ن دۄہن، روزدارے افطارے از کر افطار۔ گژھ زُو لٔگنو میون، گژھ جوٲنی لٔگنو میون۔ آے، پننٮ۪ن کورٮ۪ن چھُو نا دُعا کران، خدایا، میانہِ کورِ تھٲیزٮ۪ن کانٛہہ مُیما، میانہِ کورِ تھٲیزٮ۪ن کانٛہہ مُشکِل، چھِ نا؟ یہِ کورِ مول چھُ بے قرار آسان، دپان، وۄنۍ گٔے یہِ بیٚکِس گرس منٛز، خدا گژھِ کرٮ۪س آباد۔ آے، ژےٚ آسنَے پام دِوان کوٗر۔ صبر کٔرزِ میٲنۍ کوٗر۔ بلاے لگاو اتھ تُہنٛدِس ودنس۔ باب صاحب دعا کرٮ۪س ہارٲنی، نوِ دپٮ۪س اوش۔ کوٗر، ژےٚ ٲسی میٲنۍ فِکِر، بہٕ اوسَے نا فاقے۔ اتھ یور یِنس لگے کوٗر۔ بہٕ بِنہِ فاقے اوسُس ترٛٮ۪ن دۄہن، روزدارے افطارے از کر۔ بہٕ لوگو بلاے اتھ ودنس۔ عزادارو۔ آ بلاے لگو۔ یہِ گٔے اکھ فاطم۔ یہِ حظ گٔے اکھ فاطم۔ مےٚ آیہِ بیٛاکھ، یہِ گٔے حضرت فاطمہ زہرا۔ مےٚ آیہِ بیٛاکھ فاطمہ یاد۔ دَپان، سۄ تہِ درٛایہِ باپَس پَتہٕ پَتہٕ۔ یاد آو سا جوانو، تۄہہِ چھُس وَنان۔ دَپان بوے دوٚپ، چھُے بیٚنہِ۔ سٲری وَنو، دۄیو دۄیو اَتھو وایو سیٖنہٕ۔ ہا، یہِ چھا ماتمٕچ نِشٲنی، چھےٚ نا؟ اے، یِم سیٖنہٕ ما دۄدرَن پَگاہ، عزادارو؟ نسبٲے دوٚپ۔ سیٖنہٕ وٲیِتھ زہرا پٮ۪وان۔ بیٚنے چھےٚ بوے دادِ صحرا ژھانٛڈان صحرا۔ یۄس بیٚنہِ بوے راوان، سۄ چھےٚ ودان آسان، سۄ چھِ صحراون پھیران۔ بیٚیہِ کیٛاہ چھُ أمِس بیٚنہِ گژھان؟ دپان، بیٚنٮ۪ن چھےٚ عمر سورُے۔ تَتھ سا تۄہہِ ما آیہِ کانٛہہ بیٚنہِ یاد؟ کَس بیٚنہِ گٔے عمر باے باے کران؟ یِم تھوٚد ؤتھِو، بہٕ لگو بلاے۔ بِہِتھ کٔرۍ زِ ماتم، اکھ اوٚش قطرٕ۔ دان بابا سوران آے سَے عباس مالِنیو۔ کس پنٕنۍ دٲدۍ ونے بیٚنہِ لٔج۔ پرٛٮ۪تھ اکھ آو یُس یتھ مجلسہِ منٛز اکھ اوٚش قطرہ، بس، زیادٕ چھُنہٕ ضروٗرت۔ بیٚنٮ۪ن چھےٚ عمر سورُے۔ ودنے شوٗبیا یہِ کلام تۄہے ون۔ بیٚنٮ۪ن چھےٚ عمر سورُے۔ ہسا پس خانو روٗزِو تھوٚد پہن، ؤنِو یہِ لیلہٕ کران۔ راتھ دۄہ بایَن لیلہٕ ؤنِو نا تٲلۍ تٲلی نارِ تہٕ۔ غمخار ودیا حسن مالنیو۔ حسن ناوس بیٚنہِ لٔج۔ ہسا یِم نرِ کڑو دوستدارو نٮ۪بر، جوانو یِم نرِ حض کڑو نٮ۪بر۔ اے یِم نرِ لگن نا بکار جناب زینبس لیلہٕ کرنس۔ یِم نرِ لگن نا بکار امام حسینُن مصیبت پھرنس دوستدارو۔ بیٚنٮ۪ن چھےٚ عمر بلاے لگو یِم نرِ تُلنس۔ اے یِم نرِ وۄتھن، یِم نرِ وۄتھن قیامتس تام عزادارو۔ اگر یِم روزٕ، یِم نرِ روزن عزادارو۔ بیٚنٮ۪ن چھےٚ عمر لیلہٕ کران راتھ دۄہ بایَن۔ لٔگۍ نہٕ میون زُو اَتھ پرنس، اَتھ ودنس۔ دپان، ہیا بیٚنٮ۪ن چھُ عمر سون۔ تۄہہِ چھا وُچھمُت ییٚمِس بیٚنہِ بوے راوان؟ وُچھمُت چھُوا دوستدارو؟ سۄ بیٚنہِ چھا شۄنٛگان؟ سۄ بیٚنہِ چھا سا آرام کران؟ نہ، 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 سۄ چھِ آسان مزارن دِوان۔ أکسٕے أکسٕے بوے مالنِس آسان لیلہٕ کران۔ بیٚنٮ۪ن چھُ عمر سون۔ دِیا کانٛہہ ودنٕچ باکھا؟ بِہتٕے ہسا بِہتٕے، لیلہٕ کران۔ راتھ دۄہ بایے۔ تٲلۍ تٲلۍ نارِ۔ یُتُے چھُم ضوٚرَتھ۔ یِہوٚے بس ودنُک شاے ٲسۍزیو کران۔ دپان، کیٛاہ چھِ یِم بیٚنہِ کران؟ یہِ مثال دِوان ذٲکِر، اَمہِ پتہٕ وَنہِ یہِ مُصیٖبت۔ یہِ چھُ تۄہہِ مثال دِوان۔ دپان، یہِ چھُ مےٚ دُنیاہَس منٛز وُچھمُت۔ دپان، مےٚ یہِ، ییٚمۍ مُصنِفن چھِ 28 ؤری وٲنٛس کٔرمٕژ بس۔ دپان، مےٚ چھُ وُچھمُت، ییٚتٮ۪ن ییٚتٮ۪ن کانٛہہ بویا گُزریو، بہٕ اوسُس سرٕ کران، یہِ بیٚنہِ کیٛاہ چھےٚ کران؟ بہٕ اوسُس آسان وُچھان۔ گاہے چھِ دپان، مےٚ چھُ بٲیِس پوش ترٛاوٕنۍ۔ گاہے دپان، مےٚ چھُ بٲیِس پندٲیِم۔ گاہے دپان، مےٚ چھُ بٲیِس ژتجِہِم۔ گاہے دپان، وۄنۍ ووت نا وہر ووت۔ گاہے ونان، مےٚ چھُنہٕ تنہٕ مزے یِوان، ینہٕ بٲے مزار۔ بس، بس، یُتُے چھُم ضوٚرتھ۔ بیٚیہِ کیٛاہ کران؟ دپان، بیٚنہِ چھےٚ مزاران وٲنۍ دِوان۔ ییٚلہِ ودنٕچ آواز آیی، بہٕ وَنہٕ ہا۔ بیٚنہِ چھےٚ مزاران وٲنۍ دِوان۔ بایہِ بایے کران بایے بایے۔ دِیِو نا ڈٮ۪کن ژَنٛڈا۔ ودان لول آم مالنیو۔ یُتھُے یہِ پوش چھکنہِ یہِ بیٚنہِ چھےٚ یِوان، یہِ چھےٚ بایہِ بایہِ کران، پتہٕ بیٚہوان اَتھ قبرِ پٮ۪ٹھ۔ ودان کیٛاہ؟ ودان ییٚتہِ ہوو کُنہِ میٚژِ تل نیٖرتو۔ ژھایے مت روٗزِ تاوٕ ژھایے۔ وٕچھِو کِژھ مثال دِوان یہِ مُصنِف۔ دَپان ییٚلہِ حضرتِ یوسف بایو نیوٗ، أمِس درٛایہِ بیٚنہِ پتہٕ پتہٕ۔ أمِس ٲس بیٚنہِ حضرت یوسفس، أمِس درٛایہِ پتہٕ پتہٕ، أمِس ٲس داینا ونان۔ أمِس ٲسۍ عبرٲنۍ زبٲنۍ منٛز زینب ونان۔ یہِ درٛایہِ پتہٕ پتہٕ۔ کٔمِس؟ حضرت یوسفس۔ کمہِ امار؟ بٲے امار۔ یہِ چھِ أمِس پتہٕ پتہٕ پکان۔ تُہۍ بوٗزِو۔ حضرت یوسف پھیوٗرُس، بیٚنہِ دے، ژٕ کیٛازِ چھَکھ مےٚ پتہٕ پتہٕ پکان؟ عرض کوٚرُن، بایا، مےٚ وُچھ راتھ خواب۔ دوٚپنَس، کیٛاہ وُچھُتھ خواب؟ دوٚپنَس، مےٚ وُچھ تُلٕرۍ فوجا یِوان، یِہوٚے ژےٚ حملہٕ کران۔ یہِ چھُ دستوٗر، ییٚلہِ بیٚنہِ خواب تیُتھ وُچھِ، یہِ چھَنہٕ بٲیِس دِوان نیرنہٕ۔ دوٚپنَس، آز دِمَے نہٕ نیرنہٕ۔ مگر یہِ ووٚتھُس، یہِ چھُس تسلا کران، دوٚپنَس، بہٕ یِمَے واپس۔ بیٚنہِ دے، بہٕ یِمَے واپس، ژٕ پیار، ژٕ پیار۔ دپان اوسُس بوے جان کران تسلا، اوسُس بوے جان کران۔ سۄنہٕ بوزان۔ اصلا سۄنہٕ بوزان۔ ودان دپانو پانو مارے بہٕ پانو۔ یہِ گٔے اکھ بیٚنہِ، یہِ درٛایہِ حضرت یوسفس پتہٕ پتہٕ۔ دپان بیٛاکھ بیٚنہِ، ییٚلہِ امام حسین مدیٖنہٕ درٛاو، یُتھُے حضرت علی اکبر مدیٖنہٕ درٛاو، أمِس تہِ درٛاے اکھ بیٚنہِ پتہٕ پتہٕ، ییٚمِس تُہۍ بیمار فاطمہ ونان چھِو، یہِ درٛایہِ پتہٕ پتہٕ علی اکبرس۔ یہِ چھےٚ یِتھے پٲٹھۍ پتہٕ پتہٕ پکان دامنس کٔرِتھ۔ دوٚپنس، مےٚ کس چھُکھ ترٛاوان اکبر بایو؟ اے اکبر، بہٕ کتھ چھُس، مےٚ کس چھُکھ ترٛاوان ییٚتہِ؟ دوٚپنس، بیٚنہِ دِتھ صبر کر۔ بایا، مےٚ نِیِو نا پانسٕے سۭتۍ۔ علی اکبر ووٚتھُس، بیٚنہِ دے، ژٕ چھکھ نا بیمار، ژٕ ما ہٮ۪کہٕ ہم پٔکِتھ؟ بیٚنہِ دے، ژٕ ما ہٮ۪ککھ پٔکِتھ؟ یہِ بیٚنہِ پھیٖرٕس واپس۔ دوٚپنس، بایو، مےٚ چھےٚ چٲنۍ جُدٲے مُشکِل عمرا۔ پکے ہمراہ، بہٕ تہِ پکہٕ۔ بایو، مےٚ چھِ چانۍ جُدٲے مُشکِل عمرا۔ پکے ہمراہ، بہٕ تہِ پکہٕ۔ کُس آسہِ نہٕ ودان ودان وۄنۍ؟ بایہِ، ژٕ چھُکھ ونان ژٕ چھکھ بیمار؟ مےٚ چھِ چانۍ جُدٲے مُشکِل عمرا۔ پکے ہمراہ، بہٕ تہِ پکہٕ۔ ؤنِو حظ مےٚ سۭتۍ ودان ودان۔ بایہِ، ژٕ چھُکھ دپان ژٕ چھکھ بیمار؟ بیمارٕے آسہٕ پکانو، آسَے نہٕ تھکانو۔ بیمارٕے آسہٕ پکانو، بیمارٕے آسہٕ پکانو، آسَے بایو۔ اے بایہِ لٔجی بیٚنہِ، خدایا شفیٖن مےٚ یِہوٚے کوٗر۔ أمۍ سٕے کورِ ہُنٛد انتظار۔ یِم بیمار یتھ مجلس منٛز چھِ، ییٚمے اَن تِہنٛدٮ۪ن دادٮ۪ن کر دوا۔ بایو، بیمار بیٚنہِ لٔجیا بایو، مےٚ چھےٚ چٲنۍ جُدٲے مُشکِل عمرا۔ پکے ہمراہ، بہٕ تہِ پکہٕ۔ کُس کُس ودان ودُل تُلہِ نرِ؟ کُس کُس کرِ ماتم مےٚ سۭتۍ؟ بیمارٕے آسہٕ پکانو، آسَے نہٕ تھکانو۔ بیمارٕے۔ آے، بہٕ وَنہٕ تۄہہِ زُو، بہٕ وَنَے بیٚیہِ۔ یُتھُے پتہٕ پتہٕ درٛایَس یہِ بیٚنہِ علی اکبرس حظ، یہِ درٛاے پتہٕ پتہٕ یہِ بیٚنہِ، یہِ شبِ پیغمبر علی اکبرس۔ دپان ییٚلہِ دوٗرِ آو علی اکبر، یہِ چھےٚ پتہٕ پتہٕ پکان پیادٕ، یعنی ننہٕ وورُے چھےٚ پکان۔ یہِ چھِ بیٚنہِ امارہ آسان۔ أمۍ کوٚر بابس آلو، دوٚپنس، "بابا، تُہۍ درٛاو سٲری، چھُنہ صلاح تُہۍ تھٲیِوُن مےٚ بوے علی اصغر ییٚتھۍ، وۄنۍ آسن بہٕ یِہوے رچھان۔ وۄنۍ آسن بہٕ یِہوے رچھان۔ بابا، تُہۍ چھِو ونان ژٕ چھکھ بٮ۪مار۔ بابا، بہٕ آسن وۄنۍ یِہوے رچھان۔" دپان تِتھے پتہٕ درٛایس تہٕ ناد لایس ہارٲنی اوس۔ پان ماران بیٚنہِ دٮ۪د فاطمہٕ بیمارے امارے بوے تُہۍ بِہزِ یِم رس رس اکہِ اکہِ لٹہِ بوٗزِو یِم مِصرٕ سٲری۔ دپان یُتھُے پتہٕ پتہٕ درٛاے بٲیِس کرٲنی اکبرا اکبرا ٲس کرٲنی۔ اکبرا اکبرا یہِ بیٚنہِ کران۔ مدیٖنہٕ نٮ۪بر وٲژ تمہِ حالہٕ ناچارے زار زارے ودان۔ یہِ بیٚنہِ درٛاے پتہٕ پتہٕ علی اکبرس۔ بڑِ بڑِ چھا ودان۔ دپان علی اکبر بیٚنہِ دٮ۪دِ ہُنٛد ودُن چھُ بوزان۔ کیٛاہ کوٚرُن؟ گُر روٚٹُن، نالہٕ ژوٚٹُن بے اختیارے، بے قرارے گوٚو بے سٮ۪ٹھاہ بے قرار گوٚو علی اکبر۔ یُتھُے بیٚنہِ دیُت أمِس بٮ۪مار فٲطمہٕ، یہِ ودُن چھُس پتہٕ پتہٕ پکان، یہِ ودُن چھُس پتہٕ پتہٕ پکان کورِ مالیُو۔ دپان علی اکبر پھیوٗر بیٚنہِ کُن۔ دوٚپنس، بیٚنہِ دٮ۪دیو، علی اکبر تس یور چھُ دپٲنی۔ کیٛاہ دوٚپنس؟ گرِ نیران پیادٕ پکان چھا بٮ۪مارے رفتارے، ژےٚ کتہِ چھُے اے بایہِ لٔجی بیٚنہِ۔ اورٕ وٕچھان بیٚنہِ، یورٕ وٕچھان بوے۔ اورٕ وٕچھان علی اکبر، یورٕ وٕچھان یہِ بیٚنہِ۔ آے تۄہہِ لٔگِن اَتھ بوزنَس۔ تۄہہِ لٔگِن زُو اَتھ بوزنَس۔ دَپان ییٚلہِ بوے ووٚنُس، دوٚپنَس، "بیٚنہِ دٮ۪د، یِتھ پٲٹھۍ چھا بٮ۪مار نیران گرِ؟ ژٕ چھَکھ پیادٕ آمٕژ۔" دَپان دوٚپنَس، بایو، یہِ مِصرٕ تھایہِ نہٕ تۄہہِ وَدنہٕ۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو، تۄہہِ چھِ درٛے أمۍ سٕے بٮ۪مار کورِ ہٕنٛز۔ یِمن جوانن کُن وَنہٕ بہٕ یہِ مِصرٕ۔ تۄہہِ چھُو نہٕ تھوٚد وۄتھُن، مےٚ کوٚر گۄڈٕ عرض، بِہِتھ مجلِس۔ ٲس گرا بیٚنہِ بٲیِس گراوٕ کران۔ سا أمِس بٮ۪مار کورِ ہٕنٛز یہِ کتھ بوٗزِوٕے یٲژ تُہۍ بس۔ کیٛاہ؟ یہِ چھُ علی اکبرس ونان۔ ژےٚ خبر مےٚ کوتاہ چھُ چون۔ وَنا؟ اے بلاے لگو، بلاے لگو، بلاے لگو۔ ژےٚ خبر مےٚ کوتاہ چھُ چون امارے، غم خارے، ہو بھائی، غم دِیِو نا ودنٕچ آواز، بہٕ لگو بلاے اتھ منٛز۔ مےٚ کتہِ ژےٚ ورٲے آرام یی۔ اکبر بایو، بہٕ کتہِ جُدٲیی ذرے بیٚنہِ لٔج۔ یہِ چھِ بیٚنہِ کران بٲیِس گرٛاو۔ کیٛاہ؟ ژےٚ خبر مےٚ کوتاہ چھُ چون امان۔ اے بھائی، اے ؤتھِو نا پۄژھ خانو، ؤتھِو نا ویرِ والیو، ووٚنمو زُو اَتھ وَدنَس۔ بس یُتُے چھُم ضوٚرَتھ، یہِ تُہُنٛد رَسہٕ رَسہٕ وَدُن۔ اَمے سۭتۍ چھِ رٲضی حضرت، یہِ بیٚنہِ آسہِ تۄہے سۭتۍ لیلہٕ کران ییٚتی۔ بیٛاکھ گرٛاوا کٔرنَس۔ دوٚپنَس، بایہِ، ژٕ چھُکھ دَپان، ژٕ کیٛازِ درٛایَکھ پَتہٕ پَتہٕ؟ بوز۔ بایو۔ بوٗزِو، بوٗزِو، ووٚنمو زُو، تُہۍ ٲسِو سٲری وَدان۔ تُہۍ گٲوم پانس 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 نیرٲنی، تُہۍ گٲوم پانس پانس نیرٲنی۔ بوٗزِو، چھا جگر ژٹان؟ چھا جگر ژٹان؟ بوٗزِو۔ مےٚ تھٲیِو وٕچھِنۍ ییٚتہِ چھٔنی دیوارے گٹہٕ کارے سپنُم گٹہٕ کارے۔ کوٗتاہ خۄشنوٗد آسہِ تُہنٛدِ ودنہٕ سۭتۍ حضرت فاطمہ زہرا گژھان۔ کیٛاہ گرٛاو کران بٲیِس؟ تُہۍ بوٗزِو، یہِ وَنہٕ بہٕ بالکل رَسہٕ رَسہٕ کُنُے زوٚن۔ بایو، وۄنۍ نیرُن چھُے مےٚ کُن وٕچھ بایو۔ ژےٚ میٛانہِ درٛے چھے یِنہٕ مےٚ مٔشراوَکھ مالِنیو۔ یا بیٚنہِ کتہِ چھِ بٲیِس مشان بایو؟ مےٚ چھےٚ چٲنۍ درٛے مےٚ ییٚتی زُو نیرِ بایو۔ ییٚلہِ سا کانٛہہ تھوٚد ؤتھِو، اوٚش قطرٕ دیٖزیو مےٚ بِہِتھ، اوٚش قطرٕ دیٖزیو مےٚ بِہِتھ۔ تُہۍ بوٗزِو۔ جناب، یہِ بیمار فٲطمہ چھِ اکھ نظر کران علی اکبرس، بیٛاکھ چھےٚ وٕچھان اتھ مدیٖنس۔ اکھ نظر کران بٲیِس، بیٛاکھ وٕچھان مدیٖنس۔ کیٛاہ دوٚپنس؟ دوٚپنس، تۄہہِ رٲژ منٛگہٕ کیٛاہ؟ بھائی، مےٚ نہ چھَنہٕ تۄہہِ ورٲے شوٗبٕے۔ نہ، یِم ییٚتہِ، یِمن میٲنۍ کتھ فِکرِ تٔر، تِم دِن مےٚ ودنہٕ سۭتۍ جواب۔ بہٕ تۄہہِ رٲژ منٛگہٕ کیٛاہ؟ دٔپۍ توم یتھ مدیٖنس اے۔ بلاے حظ لگے اتھ ودنس۔ تھوٚد چھُنہٕ تۄہہِ کٲنٛسے وۄتھُن، تۄہہِ چھُ بِہِتھ وَنُن۔ نَرِ کَڑو نٮ۪بر، یِمن نَرٮ۪ن رَچھو حضرت زہرا۔ بیمار بیٚنہِ لٔجیا اکبر مالنیو۔ دِیِو ودنٕچ آواز تُہۍ منٛدچھن ورٲے، منٛدچھن ورٲے۔ یہِ چھِ حضرت زہرا منٛگان یہِ ودُن۔ بہٕ تۄہہِ رٲژ منٛگہٕ کیٛاہ؟ دٔپۍتو یتھ مدیٖنس۔ بہٕ کیٛاہ منٛگہٕ یتھ مدیٖنس سٲرسٕے؟ نیٖتو مےٚ تہِ سۭتۍ خط التماسا۔ بابا شاہدی نا۔ پَے لٔگِن زُو اَتھ وَدنَس۔ مےٚ نِکھ نا سۭتۍ، بابَس کَرَکھ التماس۔ دَپان، تانۍ آو جناب ابوالفضل، دوٚپنَس، کوٗرۍ، اَکھ کَتھ وَنی چچہِ باب۔ ییٚتہِ چھُوا جناب عباس تۄہہِ وَدَن والیو؟ تۄہہِ چھےٚ مےٚ کَتھ وَنٕنۍ وۄنۍ۔ أتھۍ پٮ۪ٹھ ووٚدُو رَس رَس، ووٚدُو نا، وۄنۍ وَدو بَڑِ بَڑِ، ہا؟ وۄنۍ وَدو، وۄنۍ کَرو اَتھ وَدنَس ہُرٮ۪ر، وۄنۍ کَرو ہُرٮ۪ر۔ دوٚپنَس، ژےٚ لَگی چچہِ بابہٕ بَلٲے، ییٚتی پیٲرۍزِ۔ ییٚتہِ مدیٖنہٕ چھِ وَتہِ پٮ۪ٹھ۔ أمۍ سُنٛد کورِ ہُنٛد یہِ مرگ چھُ جگر ژٹان أکِس کورِ مٲلِس، أکِس جوانس۔ تِکیٛازِ یہِ چھَنا وۄنۍ أتی ژُؤتسٕے پٮ۪ٹھ دفن۔ زوارو، ییٚتہِ چھُوا؟ کٔمِس کٔمِس چھُ شوق مدیٖنہٕ گژھُن، پتہٕ وٕچھِ أمۍ سٕنٛز قبر۔ أتی چھےٚ، أتی درٛاس۔ بہٕ لگے بلاے اَتھ ودنس۔ تِمن قدمن، یِم تِمو وتو کِنۍ پٔکۍ، عزادارو۔ ہَے، تۄہہِ لٔگِن میون گرٕ بار اَتھ ودنس۔ دوٚپنس، أتی بیٚہزِ۔ یہِ چھےٚ پرٛاران۔ أمِس ووٚن بابن، بابن تہِ ووٚنُس، فاطمہ، ییٚتی پیٲرزِ، ییٚتی پیٲرزِ۔ دپان، أتی چھےٚ انتظارس یہِ کوٗر، دوستدارو۔ وۄنۍ چھےٚ أکسٕے أکسٕے ونان۔ وۄنۍ چھےٚ أکسٕے أکسٕے ونان، ژےٚ ما چھُے کربلا گژھُن؟ ژٕ ما سا گژھکھ کربلا؟ تتہِ چھُے میون باب، تتہِ چھُے علی اکبر، تتہِ چھُے چچہِ باب عباس۔ عزادارو، أسۍ رٹو قبر، مگر عزادارو، تِم بدن نہ دۄدرن نہٕ یِمو ووٚد حضرت فاطمہ زہرا سٕنٛدِس گرس۔ ہاے ووٚن موضوع، دۄیو دۄیو وۄتھٲیزیو یہِ سیٖنہٕ وایان۔ یہِ چھےٚ ماتمٕچ نِشٲنی۔ دپان دوستدارو، یہِ چھےٚ پرٛاران۔ أکسٕے أکسٕے چھِ ونان، أکسٕے أکسٕے، اما، اما۔ اکھ شخص آو، دوٚپنس، کوٗر، ییٚتٮ۪ن کیٛازِ چھکھ آسان؟ یہِ چھےٚ لٔتی بِہِتھ مُسافِر پٲٹھۍ۔ دوٚپنس، کوٗرۍ، یِتھ پٲٹھۍ چھِ تِم بیٚہوان، یِمن بٲے آسن درٛٲمٕتۍ۔ کوٗرۍ، یِتھ پٲٹھۍ چھِ تِم بیٚہوان، یِمن گرٕ آسہِ درٛامُت، یتھ نہٕ کانٛہہ خانوادس کانٛہہ آسہِ روٗدمُت۔ دوٚپنس، قٲصدٕ، مےٚ چھُے نہٕ کٕہٕنۍ۔ مےٚ چھی بٲے، تِم چھِ سفرس۔ وۄنۍ چھُے میون اکھ التماس، ژٕ ما گژھکھ کربلا؟ دوٚپنس، کوٗرۍ، خبر مےٚ ما لگی وتھ، مےٚ کیٛاہ چھُ کرُن؟ دوٚپنس، یہِ خط دیٖزِ میٲنِس بابس۔ کوٗرۍ، ژےٚ کیٛاہ چھُے ناو؟ مےٚ چھُے ناو فاطمہ۔ تٔمِس ؤنۍزِ، بٮ۪مار کورِ سوٗزُے خط۔ وۄنۍ چھُ مےٚ تۄہہِ وَنُن۔ دَپان، اِمام چھُ تنہٲیی منٛز، دوستدارو۔ قٲصدٕ آو، أمۍ کٔر سلام اِمامَس، اِمام حُسینَس کٔرٕن سلام۔ اِمامَن دِژ نظر، دوٚپُن، یَتھ مُسافِری منٛز کُس چھُ مےٚ سلام کران؟ یُتھُے نزدیٖک آو، دوٚپنَس، کَتہِ حظ آکھ؟ دوٚپنَس، بہٕ حظ آس مدیٖنہٕ۔ دوٚپنَس، وَن۔ دوٚپنَس، تَتہِ ٲس اَکھ کوٗرا مدیٖنہٕ چہِ وَتہِ پٮ۪ٹھ ٲس، تٔمۍ دیُتُم خط، تٔمۍ دِژ یہِ بابَس اِمام حُسینَس۔ یُتھُے اِمامَن یہِ خط روٚٹ، اتھ خطس چھِ، بابا، بہٕ حظ چھَس انتظارس۔ بابا، بہٕ ہسا تۄہے پیاران۔ بابا، وۄنۍ، بابا، وۄنۍ اگر نہٕ کٕہٕنۍ سوزہن، علی اکبر سوٗزن۔ اما امے وِزِ آو ناد، کیٛاہ؟ امے وِزِ گوٚو تانۍ اکہِ کنۍ صدا، بابا، علی اکبرن ووٚنُے جان۔ امام تُل یہِ خط، آ، یِہوٚے روٚٹُن پننِس سیٖنَس سۭتۍ چھُ وَدان۔ اورٕ کیٛاہ آیہِ آواز؟ دَپان، رَس رَس چھُ وَنُن۔ ییٚلہِ علی اکبر زینہٕ نِش۔ اکھ جوان، اکھ جوان، اکھ پوٚترٕ بولا۔ ییٚلہِ علی اکبر زینہٕ نِش۔ پَرن پَرن پَرن، حرکت کٔرِو نا، حرکت کٔرِو نا۔ جو۔ آ، تھوٚد پَہن۔ علی، علی اکبرن لر ترٛوو پوٚتُر مالیو۔ اے جوانو، تُلِو نا نَرِ۔ آ، مارٕ گوٚو، پرٛٮ۪تھ پوٚتُر مٲلِس چھُ والو۔ پرٛٮ۪تھ جوانا روزِس تَتھ تہٕ کَرِ علی اکبرس لیل۔ ییٚلہِ علی اکبر زینہٕ نِش۔ یُتھُے امام حسین علی اکبرٕنۍ صدا بوٗزۍ، کِتھ پٲٹھۍ درٛاو امام حسین علی اکبرس ژھانٛڈنہِ؟ مقتل ونان امام حسینن، امام حسین پیوٚو 72 جاین۔ امام جاکی مرثی پران، امام جاکی مرثی پران، اکبر، اکبر۔ تُلِو نا نَرِ امام حسینس سۭتۍ۔ کِتھ پٲٹھۍ درٛاو امام حسین؟ کران پوت۔ خدایا، پرٛٮ۪تھ پُترٕ مٲلِس تھاو پُترٕ سایہِ بہار۔ کران پوت۔ پتھر، باقٕے بیہن استادے۔ یِمن چھُس التماس کران، بس، بس، باقٕے روٗزِو استادے۔ ییٚلہِ علی اکبر شاندس پٮ۪ٹھ ووت، امام حسین، اتہِ وُچھنس یہِ شان ژٔٹِتھ۔ یہِ شان وُچھنس ژٔٹِتھ۔ امام بیوٗٹھُس شاندس پٮ۪ٹھ۔ اکبر، مےٚ سۭتۍ کرکھ نہٕ اکھ کتھ؟ ونان جوانو، تۄہہِ چھُس ونان، علی اکبرنیو ودن والیو، تُہۍ چھِو سٲری جناب علی اکبرٕنۍ ودن وٲلۍ۔ ییٚلہِ شاندس پٮ۪ٹھ بیوٗٹھُس، امامن ہیوٚت علی اکبرُن سر کۄچھِ منٛز۔ ییٚلہِ کۄچھِ منٛز، امہِ پتہٕ چھُس یہِ گرد وۄتھران، گرد چھُ خانہٕ مٲلِس وۄتھران۔ تۄہہِ وَنہٕ، یُتھُے کانٛہہ جوان گُزران، تُہۍ دیٖزیو مےٚ جوان ودنہٕ سۭتۍ، تۄہہِ چھِ درٛے علی اکبرٕنۍ۔ پتہٕ ییٚلہِ أمِس سرٛانس کڑان چھِ، أمِس مٲلِس چھا سرٛان جایہِ دِوان گژھنہٕ؟ یہِ کتھ چھےٚ مےٚ ونٕنۍ تۄہہِ۔ یتھ گرس جوان نیران، تِم چھا تٔمۍ سٕنٛدِس مٲلِس دِوان سرٛان جایہِ گژھنہٕ؟ نہ۔ کیازِ؟ دپان أمِس ژلہِ أمِس وٕچھتھٕے زُو نیٖرِتھ۔ مگر امام حسینن تُل علی اکبرُن لاشا۔ اے میانہِ خداے، ایا خدایا، بہٕ کونہٕ مرٕ یی مرگ پھِران پھِران؟ علی اکبرُن مرگ پھِران پھِران کونہٕ ییٚتی زُو نیران؟ اے امام حسینن تُلا یہِ قداوار۔ یُتھُے تُلُن، دوٚپنس، اکبر، مےٚ سۭتۍ کرکھ نا کتھ؟ اے اکبر، میں کروں گا دعا۔ خدایا، شفیعن میں علی اکبر، یِمن حاضریٖنن ہٕنٛدۍ حاجات کر روا۔ عزادارو، دوستدارو، تۄہہِ لوٚگوا زُو اتھ ودنس؟ اکبر، مےٚ سۭتۍ کرکھ نا کتھ؟ مقتل ونان، علی اکبرن ترٛایہِ زاپھ منٛز چشمایہِ مبارک یلہٕ۔ ییٚلہِ یلہٕ ترٛاین، وۄنۍ وٕچھٕ بہٕ تُہۍ کوتاہ ماتم کٔرِو۔ ییٚلہِ یلہٕ ترٛاین، عرض کوٚرُن، بابا، بہٕ کرٕ ہا کتھ، العطش۔ بابا، ترٛیشہِ ہُنٛد چھُ العطش۔ امام عالی مقامن ووٚنُس، دوٚپُس، اکبر، ترٛاو میون دہن پننِس دہنس منٛز۔ یہِ کوتاہ مُشکِل چھُ، گوٚبُر آسہِ ترٛیش منٛگان، مٲلِس چھُنہٕ اِمکانٕے گژھان۔ اکبر، ترٛاو میٲنِس دہنس منٛز دہن۔ یُتھُے علی اکبرن ترٛوو، اتہِ وُچھُن باب سُنٛد دہنہِ مُبارک پننہِ دہنہِ مُبارکہٕ کھۄتہٕ خۄشِک۔ دوٚپنس، بابا، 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 یہِ چھےٚ بے کسی۔ بابا، یہِ چھےٚ بے کسی، چون دہن چھُ میانہِ دہنہِ مُبارکہٕ کھۄتہٕ خۄشِک۔ دوٚپنس، اکبر، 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 وۄنۍ کیٛاہ چھِ چٲنۍ ٲخری کتھ کیٛاہ چھِ؟ عرض کوٚرُن، بابا، میانہِ چھے زٕ وصیت۔ دوٚپنس، پوترا وَن۔ گۄڈٕنِچ وصیت ودنایہِ تُہۍ سارنٕے۔ بٮ۪مار چھا کانٛہہ بٮ۪مار؟ دیٖنا ودنٕچ آوازا، بہٕ وَنہٕ ہا کتھ۔ یہِ کرِ یقیٖن، خۄدا کرِ میٲنِس دٲدِس دوا۔ بابا، گۄڈٕنِچ کتھ وصیت چھےٚ یہِ، ییٚلہِ بہٕ مدیٖنہٕ درٛایاس، مےٚ درٛایاے بٮ۪مار بیٚنہِ پتہٕ پتہٕ۔ دوٚپنس، پوترا وۄنۍ؟ دوٚپنس، بہٕ وٕچھان سۄ اکہِ لٹہِ، اکہِ لٹہِ وٕچھان۔ وٕچھِو اما، امام عالی مقامن دوٚپنس، ترٛاو میانہِ دستایہِ مُبارکہٕ منٛز نظر۔ ییٚلہِ علی اکبرن نظر ترٛٲو، اتہِ وٕچھِن یہِ بٮ۪مار بیٚنہِ مدیٖنہٕ چہِ وتہِ پٮ۪ٹھٕے۔ یہِ وُنہِ کران بایو۔ یہِ سا وُنہِ ودٲنی جوانو، یہِ وُنہِ ودٲنی۔ امام عالی مقامن ووٚنُس، امام عالی مقامن ووٚنُس، پوترا، دوٚیِم وصیت کیٛاہ چھِ چٲنۍ؟ عرض کوٚرُن، بابا، مےٚ چھُ جگرِ مُبارکس آمُت نیزٕ۔ بابا، مےٚ ہسا جگرس آمُت نیزٕ۔ بابا، یہِ کڑہم نا نٮ۪بر۔ بابا، یہِ کڑہم نا نٮ۪بر۔ مقتل ونان، کورِ پوترٕ مالیو۔ مقتل ونان، امام حسینن دیُت دٔچھُن زانویہِ مُبارک میدانِ کربلاہس۔ ونان کِنہٕ کِہیٖنۍ وننہٕ؟ یہِ دٔچھُن زانویہِ مُبارک دیُتُن میدانِ کربلاہس۔ امام حسین چھُ اتھ نیزس لمان، یُس پیوستہٕ چھُ جگرس علی اکبرس۔ امام چھُ اتھ نیزس لمان۔ امام گوٚو اتھ نیزس یوٗتاہ لمان۔ امامن لوٚم یوٗتاہ اتھ نیزس۔ اتھ نیزس سۭتۍ درٛاو جگرِ مُبارک علی اکبر۔ حسن، حسن، حسن۔ اتھ نیزس سۭتۍ درٛاو جگرِ مبارک علی اکبر۔ ییٚلہِ جگر درٛاو نٮ۪بر علی اکبرس، امام حسین چھُ وٕچھان۔ ودان دگ ما چھے علی اکبر میون۔ امام حسین کیٛاہ کران علی اکبر نہِ ویرِ؟ پوتر دادِ تس امام۔ ایا بابُر روتس پوترا، آمد گوٚو حسین آمد گوٚو۔ اکھ جوانا روزِ استاد، مےٚ سۭتۍ کرِ لیل علی اکبر نِس اتھ جگرِ مبارکس تس امام۔ علی اکبر۔